السلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو ٹھیٖک پٲٹھۍ، سٲلِم ٲسِو اَصٕل پٲٹھۍ۔ دوستو، راتہٕ پٮ۪ٹھ چھِ اَکھ ویٖڈیو کِلِپ واریاہ زیادٕ وایرَل ژَلان سوشَل میٖڈیاہَس۔ دوستو، تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ کیٛاہ چھِ۔ اَکھ بٔچی چھِ أکِس سٹیڈیَمَس منٛز پَران نٮ۪ماز، ییٚتہِ زَن سٲلِم شُرۍ بٔڑۍ چھِ آسان دوستو کِرکَٹ وٕچھان، گیم وٕچھان، سٲلِم چھِ آسان مستی کَران۔ مگر دوستو، یہِ چھِ اَکھ لۄکٕٹ بٔچی یُس زَن اَتہِ تہِ چھِ پَران نٮ۪ماز۔ دوستو، تُہۍ وٕچھِو یہِ کۭژاہ خۄش قسمتی چھِ اَسہِ مُسلمانَن خٲطرٕ۔ یہِ چھِ اَتہِ تہِ خۄدا صٲبٕنۍ عبادت کَران۔ دوستو، بیٚیہِ چھِ بیٛاکھ اَکھ ویٖڈیو کِلِپ یُس زَن مدیٖنہ پاکٕچ چھِ آمٕژ۔ دوستو، تُہۍ وٕچھِو دۄنوَے یِم ویٖڈیو کِلپہٕ۔ تَمہِ برونٛٹھ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، تیٚلہِ کٔرِو سٲنۍ چینل سبسکرایب۔ چلو دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ۔ دوستو، ایک اسٹیڈیم میں نماز پڑھ رہی بچی کا ویڈیو سوشل میڈیا پر خوب وائرل ہو رہا ہے۔ بچے جہاں اسٹیڈیم میں الگ الگ کھیلوں میں لگے ہوئے تھے، وہیں پبلک بھی بڑی تعداد میں ان کا کھیل دیکھنے کے لیے موجود تھی اور اسی اسٹیڈیم میں ایک چھوٹی سی بچی تنہا نماز ادا کر رہی تھی۔ اس ویڈیو سے یہی پتہ چلتا ہے، جب والدین بچوں کی تربیت اچھی کرتے ہیں تو بچے ایک مثال بن کر سامنے آتے ہیں۔ جیسے اس بچی نے اتنے بڑے مجمع میں تنہا نماز ادا کی، یہ والدین کی تربیت کا ہی نتیجہ ہے۔ کچھ تصاویر مکۃ المکرمہ سے وائرل ہو رہی ہے۔ یہاں ایک بیٹا اپنے بزرگ باپ کو اپنے کندھوں پر اٹھا کر خانہ کعبہ کا طواف کرا رہا ہے، کیونکہ ان کے والد صحیح سے چل نہیں سکتے۔ دوستو، اگر اولاد کی تربیت صحیح سے ہوگی، وہ زندگی بھر اپنے ماں باپ کا ساتھ وٕچھِو دوستو، تۄہہِ یہِ ویٖڈیو کِلِپ، تُہُنٛد کیٛاہ چھُ اَتھ منٛز وَنُن، تہِ لیکھِو کومنٹ باکسَس منٛز۔ دوستو، مےٚ گوٚو دِل خۄش یہِ وٕچھِتھ۔ تُہُنٛد کیٛاہ چھُ وَنُن، تہِ لیکھِو کومنٹ باکسَس منٛز۔ بیٚیہِ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ چلو دوستو، میون اَپڈیٹ اوس یُتُے، دِیِو نیکسٹ اَپڈیٹس اِجازت۔ خدا حافظ۔